الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ آز چھِ اَسہِ بیٛاکھ سوٗرٕ، سوٗرۃ الطین۔ یہِ چھُ مکی سوٗرٕ۔ گۄڈٕ پَرو أسۍ اَصٕل پٲٹھۍ، پَتہٕ کَرو أسۍ غلطی، أسۍ کَتَس چھِ ٹھیٖک پَران، أسۍ کَتَس غلط پَران۔ اُمید چھِ تُہۍ تھٲیِو اَتھ دھیان اَتھ سوٗرَس کُن۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ والتين والزيتون وطور سينين وهذا البلد الأمين۔ لقد خلقنا الإنسان في أحسن تقويم، ثم رددناه أسفل سافلين، إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون۔ فما يكذبك بعد بالدين؟ أليس الله بأحكم الحاكمين؟ آمنت بالله، صدق الله العلي العظيم۔ بسم الله الرحمن الرحيم۔ والتين والزيتون، والتين والزيتون۔ بہتریٖن طریٖقہٕ پرنُک۔ یہِ پرو نہٕ أسۍ کینٛہہ، والتين والزيتون، نہ، نہ۔ مےٚ چھُ پٔتمہِ لٹہِ ووٚنمُت، یہِ W، اَتھ چھِ وَنان تشدیٖد، یَتھ پٮ۪ٹھ یہِ پیٚیہِ سُہ حروٗف چھُ یِوان سختی سان پرنہٕ۔ ییٚتہِ چھُ آمُت تاہَس پٮ۪ٹھ، یَتھ گۄڈٕ چھُ حرفِ قمری۔ اَتھ پیٚو الف أتی، حرفِ قمری چھُ وَنان، اگر حرفِ قمری شروٗعات منٛز الف لام لیکھنہٕ یِوان، مگر الف چھُنہٕ پرنہٕ یِوان کینٛہہ، ٹوٹل چھُ لام یوت یِوان پرنہٕ۔ بیٚیہِ چھِ تا حرفِ قمری منٛز۔ والتين والزيتون، والزيتون نہٕ کینٛہہ، بلکہِ والزي۔ والتين والزيتون، والتين والزي نہٕ کینٛہہ، والزيتون۔ والتين، بیٚیہِ بوٗزِو، والتين والزيتون نہٕ کینٛہہ، بلکہِ والتين والزيتون۔ زي گژھِ نہٕ گژھُن کینٛہہ، کیٛازِ یا چھِ ساکن، یہِ چھِ، اَتھ چھِنہٕ تشدیٖد، بلکہِ چھےٚ زاہَس تشدیٖد۔ والتين والزيتون۔ اکھ گوٚو طا، طوٗن، بیٛاکھ گوٚو تا، یَتھ چھِ تا آمُت۔ والتين والزيتون۔ پتہٕ چھُ آمُت طا، پتہٕ چھُنہٕ طا تا نہٕ کینٛہہ، بلکہِ طا۔ وطور، اکھ گوٚو وطور، بیٛاکھ گوٚو وطور، طا۔ وطور سينين۔ اگر نہٕ شاہ ترٛاوو أسۍ، تیٚلہِ چھُ پَرُن وطور، وطور نہٕ کینٛہہ، بلکہِ وطور، نرم آوازِ منٛز۔ وطور سينين وهذا البلد الأمين۔ وهذا، حرفِ قمری۔ وطور سينين وهذا البلد الأمين۔ وطور، طا واو پیش طو، واو مدہ زیٹھرٲیِتھ، سیٖن یا سی، نوٗن یا زِ نی، دۄنوٕنی جایَن یاے مدہ۔ والتين والزيتون وطور سينين وهذا البلد الأمين۔ اَمہِ پتہٕ یِم لقد، لقد غلط، بلکہِ قاف چھُ حرفِ مستعلیہ منٛز، یہِ چھُ پوٗرٕ پرُن مۄچہِ آوازِ منٛز۔ لقد، لقد خلقنا، لقد خلقنا، خا تہِ حرفِ مستعلیہ منٛز، قاف تہِ حرفِ مستعلیہ منٛز۔ بیٚیہِ چھِ اَتھ آمُت دال پھَش جزم، قلقلہ سۭتۍ۔ لقد، قد نہٕ کینٛہہ، قد، قلقلہ۔ لقد خلق، قافس پٮ۪ٹھ تشدیٖد، جزم، اَتَتھ تہِ حرف، یہِ قلقلہ گژھِ اَتنَس۔ لقد خلقنا الإنسان، اِنسان نہٕ کینٛہہ، بلکہِ إنسان۔ نوٗن ساکن آمُت سیٖن، سیٖن چھُ حرفِ اخفاء منٛز، اَتھ گژھِ اخفاء۔ فی، فا یا زِ فی، یایہِ مدہ، یا مدہ پتہٕ آمُت الف، ہمزہ الفِ شکلہِ منٛز، مدِ منفصل۔ فی احسن تقویم، واو یا میٖم زیرِ ویٖم، یا مدہ سۭتۍ۔ أسۍ پَرو یِتھ کٔنۍ یہِ، لقد خلقنا الإنسان في أحسن تقويم، والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. اَمہِ پتہٕ ثم، میٖمَس پٮ۪ٹھ تشدیٖد۔ نوٗنَس تہٕ میٖمَس پٮ۪ٹھ اگر تشدیٖد پیٚیہِ، تَتہِ غُنہ، ییٚتہِ چھِ آمُت میٖمَس تشدیٖد۔ غُنہ چھِ وَنان نَستہِ منٛز آواز بنٛد کرنَس۔ ثُمَّ رَدَد، اَکھ گوٚو رَدَد، بیٛاکھ گوٚو رَدَد۔ یہِ چھِ دال، دال زبر دَد۔ دالَس پٮ۪ٹھ چھِ جزم حرفِ قلقلہ، قلقلہ منٛز، اس لیے اَتھ قلقلہ۔ ثُمَّ رَدَدْنَاهُ أَسْفَلَ چھُنہٕ کینٛہہ، بلکہِ ثُمَّ رَدَدْنَاهُ أَسْفَلَ سَافِلِينَ۔ سافِلِیٖن کینٛہہ، بلکہِ سیٖن کھڑا زبر سا، الف مدس برابر۔ ثُمَّ رَدَدْنَاهُ أَسْفَلَ سَافِلِينَ۔ اَمہِ پتہٕ تھٲیِو نظر، اَتھ منٛز چھِ واریاہ قواعد۔ إِلَّا الَّذِينَ، إِلَّا الَّذِينَ، قمری، الف یوتہِ، لام پرنہٕ، بیٚیہِ چھِ تشدیٖد، سختی سان۔ إِلَّا، یا زی، یایہِ مدہ۔ إِلَّا الَّذِينَ آمَنُوا، نوٗن واو پیش نوٗ، واو مدہ۔ وَعَمِلُوا الصَّالِحَاتِ، صاد کھڑا زبر صا، الف مدس برابر، حاتِ، کھڑا زبر بیٚیہِ، الف مدس برابر۔ فَلَهُمْ أَجْرٌ، اج، جیٖم پتہٕ جزم، قلقلہ، أَجْرٌ۔ تَمہِ پتہٕ چھُ آمُت غین، اَتھ گژھِ نہٕ اخفاء کینٛہہ، اَتھ گژھِ اظہار، تِکیٛازِ غین چھُ حرفِ حلقی آمُت، اَتھ گژھِ اظہار، ممنون۔ تھٲیِو نظر، إِلَّا الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ فَلَهُمْ أَجْرٌ غَيْرُ مَمْنُونٍ۔ فَمَا يُكَذِّبُكَ، اَکھ گوٚو فَمَا يُكَذِّبُكَ، زا نہٕ کینٛہہ، بلکہِ ذال۔ فَمَا يُكَذِّبُكَ بَعْدُ بِالدِّينِ، بعد نہٕ کینٛہہ، بلکہِ با عین زبر بع۔ فَمَا يُكَذِّبُكَ بَعْدُ بِالدِّينِ۔ أَلَيْسَ اللَّهُ بِأَحْكَمِ الْحَاكِمِينَ۔ تُہۍ تھٲیِو نظر، اَسہِ کیُتھ یی مَزٕ پَرنَس۔ اگر أسۍ بہتریٖن طریٖقہٕ سان پَرنہٕ، تُہۍ وٕچھِو مَزٕ کیُتھ یی پَرنَس اَتھ۔ تُہۍ تھٲیِو نظر۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين؟ أليس الله بأحكم الحاكمين؟ صدق الله العلي العظيم. ڈاکٹر صٲب، تُہۍ پٔرِو۔ بسم الله الرحمن الرحيم. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين؟ أليس الله بأحكم الحاكمين؟ بس سر۔